نو ژی میون دل تای ژی مین دړ کان چکه جو سړ کان پیران چو نو چټ مین تای ژی بروټی میس چاند سی محبت اشی گو وند سی من میانہ خدایا مٲلِس ماے موتن ژٕنٛڈ ہیرکھن سُہ کرن کیاہ چھُ تٔمِس ڈۄڈ گنٹہٕ برونٛٹھ کُن بہٕ کرٕ ایٚکزرسایز وُنہِ چھا نہ تٔمِس مۄکلنٕے یہِ ہُتھ چھُ دُبراے ٲسۍتن اسہِ کٲنٛسہِ پرچہِ ژٔٹمٕتۍ ہیرکھن ہے آسہِ نہٕ نلہٕ ناکھ دٔگمٕتۍ بہٕ دِمے نظر دبہٕ دانہِ یہِ دِ نظر زن نَدٕر نَرٕ ترٛےٚ چھُ وَسیو بوٗزتا صرف ونان تۭر تۭر مگر بہٕ کیاہ وَنَس مےٚ گٔے زنٛگن کوٗشِش مےٚ ژٹ وۄنۍ مٔتھٕر بوٗزتا اَتھ کیاہ گوٚو
اد کیا بہت پان ون بہ تر بینگلور بینگلور کیا کرنے گا پڑنے ہو پڑنے ہو گھر تلو یہ دت مت پڑھ یہ کیا پڑ پڑ یہ کت بس مے یہ پڑھنے تھی زہر پات بہ اس وچان ٹھوڑ کر چاہو کر ڈیر زندگی پہ زندگی پن تباہ بوجھتا یہ ٹکہ اے ٹی ایم پن یمس نا یہ ووت سہ کس تھوک ٹھ پنس پڑنس مے کیا ون سی اے ٹی ایم پن کت کیا اے ٹی ایم پن کتو میون غرض اس جنمرگ کورنکھا مے تو بوجھ ٹھیک کیا بوزنے ماسٹر پڑھنے تک اے ٹی ایم پن اس نے پڑھنے کھی نار لگا چنس پڑھنے آو گا در بہ در تو کھار بس دا سنس یا گامس منچ کن اتو تھی کیا مل پتھر تلمت شور کیا ون بہ لوگ تاونس کل مس پتہ لوگ بہت تاون کھرس کھوڑس بہ بینگلور ملیشیا کلکتہ کت کت گو یہ پڑھنے سے پانس پہ چیز یمس پڑھن چھ اوا سہ پڑھن گھر پن بہ ون امہ خطرے ونے چھ اصلی راز ونے چھ یل ڈیرس پہ گھن اوا یہ گھنٹے لگان پھاقہ آ ٹھیک دربدری گھتی اتو سنس اسلام آباد منہ پڑھائی گھن بٹنگ پیمت نیوکلس انسٹیٹیوٹ آف ایکسلینس اچھا کوچنگ سکولنگ یکجا کرنا ہوسٹل ایویلیبل گاڑی اگر یہ صبح یتن تلی شام ترا بیتھی ہتو یہ نکہ پڑھنا پہ یہ پڑھن چھ پائے کیا تی پڑھنا پہ واپسی ہوت ساری ہتو گوبرا ٹھیک نکرے ہوت کر شام سی کور چھ یس اوتر نیٹس آئی سیکنڈ پوزیشن پہ سیکنڈ ٹاپر تم کت پوٹمت تم تہ پڑھنا تی نیوکلس تھی چھو ہت ضرورت بیس گھو تھی چکر دربدری ضروری فیسلٹی گوڑ یہ بہت توڑ فیسلٹی ویسو ٹھیک توڑ نمبر فون نمبر فون نمبر تہ بنہ اچھا نیوکلس انسٹیٹیوٹ آف ایکسلینس بٹنگ چلو بٹنگ سکول چلو نیوکلس سکول سی مز بنک ژ اصل اتھ ناؤ تہ اصل درمت اصل پھرنو ٹھیک سرکاری سکولن پنچہن روپیے سکولس گھر چون لاش نیر نیوکلس سکولس مزے بٹنگی بٹنگی پڑھ باقی نکن دربدری چھ تاس گندہ نبر یہ دربدری کرنے السلام علیکم وعلیکم السلام یہ حظ گٔے بل کم سند دل بل آو پاور بل اچھا اچھا پاور بل کڈنی سٹون یہ چون ہو یہ ییٚمِس یہ پنٕنۍ چیٹھی اچھا بل یہ کیاہ چھُ بل ژۄوُہن گٲنٹن آسان بتہِ کُن وٕچھان کسٹمر پیٚنو دُہی دۄہ چھُ آسان بتہِ وٕچھُن یِتھ پٲٹھۍ یی نہ کینٛہہ یی نہ کینٛہہ ٹوٹل رٹہٕ 700 چھے بِل سَتووُہ شیٚتھ پاورس سٲنۍ پاور لاین چھِ یہِ کیاہ یتھ کُن چھِ أسۍ پلو ترٛاوان تاپس سَتووُہن پونٛسن چھُنہٕ اسہِ پاور زولمُت ہے نہ حظ سُمار چھِ اسہِ خطا تیٚلہِ کٔمِس چھُ پاور یی نہٕ وقتس پٮ۪ٹھ کینٛہہ ژٕ کیاہ شرارت کران مےٚ تٲرِو تُہۍ فِکرِ کتھ پٮ۪ٹھ سوٗزوٕ تۄہہِ یہِ بِل اگر نہٕ اسہِ پاور زول کینٛہہ بِل کیازِ مےٚ مطلب تُہۍ چھِو ونان کتھ مےٚ سِگریٹس دیُت نہٕ بٕتھِ نار کینٛہہ سُہ کِتھ کٲٹھۍ ووت بِٹھِ تام بِل کرنے رزند یِم نی نہٕ پاور ڈِپاٹمنٹ بہٕ درٛاس نہٕ پگہہ بیل ہیٚتھ یِم پول وول تھٲیِم نہٕ کٔڑِتھ مہربٲنی مہربٲنی کٔرِتھ یہِ بٔرزیو نہ ژےٚ ٲسٕے نہ یِژھٕے ڈیوٹی بلاے سخر گژھ ییٚتھن ییٚتھس نیر کَتھ چھُکھ اَسہِ ہینٛگ ہاوان أسۍ ژانوٕے اَندر أسۍ کَرہو یہِ پَلو اَسہِ نہ زانیکھ ژٕ خبر ہیٚمہو سا وَلو وۄنۍ ژھٹراو زہر ہلا دِمے آب دِمے سرانس کیُت ہتو دِتھے اوٗرۍ مالنہِ مےٚ کَتھٕے یہِ گۄڈٕ وَن تۄہہِ مےٚ اکھ میٲنِس گرس منٛز نہ پھیرنٕے الاوُڈ
سون خاندان نمبر ون عقل ماننے مے پایا نا لک تہذ کت تھوڑا کر اد کر نا لکن ہز کم کت کر وسیع نار تر وسیع یہ مے بے قدری کر پروردگار پہ بے قدری گئی اوڑ مالن پس بے قدری کر مے ون بھی پھرن ون دت مے پن نالو بس نا لاگن ونس پھرن گن چھ بول ہسپتال میں نظر دی بوت کیا جی چھ کوس مے ایڈمٹ کچھ ہتا کر یہ مول ایڈمٹ گون چھ دا لوکا تے دی بالا مے یا نار تڑ گنج کلا ہتا مے چھ گنج کلا مے چھ مست کلا بوستا یہ ویگ لاگے چاری گھر سامان پت کرو اس باقی ڈسکس یا کیا سامان چھو یانو ہتا یہ تملا سترک دی مے پارو چاہے سو کلو پت مے رات دد ڈڑ کلو اوتر آل چھ اٹھ مے دو گسان ہے تے گسان کو چھ مے گھر مے راشن ژٕ مہ چھکھ سپلاے کران اور بدل کُنہِ علاقس یہِ شہیٖز مُشتنڈس چھُ پانٛژھ کِلوٗ تہِ دۄہس کم ژٕ چھُکھا دپان ڈۄڈ کِلوٗ وٹھ کیٛازِ بہٕ کیٛاہ دۄدٕ سۭتۍ سرٛان چھُسا کران نہ یہِ ژٕ چاے ژٕ چٮ۪وان چھُکھ ژےٚ چھے کۄل تہِ کم نہ کۄس چاے بے کر کسن نہ مےٚ نے چھو کِہینۍ کس پھُٹ مےٚ اتھ کس پھُٹ یڈ کتہِ کپٲرۍ چھو مےٚ ژےٚ ٲس کِہینۍ ہتا کتہِ ٲس کِہینۍ یہِ چھم نتہٕ کیٛاہ کنو کِہینۍ چھم کتہِ ژٕ ژےٚ نے مےٚ مےٚ کُن پیوُک نِشانہٕ ہووُتھ چونچہِ بنٲوٕتھ ژےٚ میانہِ زندگی چونچہِ بہٕ تھایی چونچہِ پتھر ترٛٹھ پیٚیہِ اَتھ تُجِتھ کَلاے مٔکرِ گُرۍ تُترِ سۭتۍ اَہن گوٚوٕ کیٛاہ تُہۍ بوزِ مِمی بوزٕ پاپا تۄہہِ گوٚوٕ کیٛاہ وٕچھ لڑٲے چھُو تُہۍ کَران ییٚتہِ چھِ ژور بوزان بہٕ چھُسا صحیح وَنان نیٚبرۍ کِنۍ یِم چھِ اشرف احمدٕے یِم چھِ آسان بوزان لڑٲے ییٚلہِ تہِ کَرٕنۍ دۄن بٲژَن منٛز لڑٲے یہِ چھُ اَکھ پھَہ اگر تُہۍ لڑٲے چھو کَرنی اَپارِ کٔرِو ہمساے بوزان نہ مےٚ بَنہِ نہٕ پَگاہ نیٚتھرٕے اصلی چھِ مےٚ وۄنۍ کٲم چھِ یی مےٚ چھُ خانٛدر کَرنُک پٕلان اَوا تھۄکھ ژھٕنناوان مےٚ کوٚر گُلشن پٲرۍ اِنشاء اللہ آسہِ اَسہِ نیٚکٕسٹ رٮ۪تہٕ یِن تِم پیالَس ترٛاونہِ تِم یِن لٔڑکہٕ وٕچھنہِ اصلی مِمی ہِنٛدۍ موٗجبٕے بہٕ دَپان مِمی ہٕنٛزٕے ٹرٛک کوٚرُم مِمی ہِنٛدۍ موٗجبٕے بوٗز بوز کُن کَتھ بوز اَوَے کٔر مےٚ خانٛدر سۄ چھِ مےٚ تِژھ لٔڑکی سۄ آسہِ ژےٚ تہِ ترٛاوان مٔنٛزۍ باشِنٛگ یِمو چھِ باسان برٛونٛٹھ یہِ ٲس نہٕ باسان کہِ سُنٛدر شِشیل سُہ میون اکُے مُدا مقصد چھُ یۄس تَتھ مےٚ وُچھ سۄ گژھکھ نہٕ ژٕ وٕچھُن تَتھ دورِ قیام اتا مےٚ موٚتُن مۄنٛڈُس پانہٕ کَرٮ۪س زٕ بیٚیہِ چھُکھ وُنہِ تہِ وَنان یِمے لنٛگتھس کیٛاہ گُلہِ مِٹ کٔرۍزیو اَصٕل تٔمِس چھُ مول بایِزت گانہٕ ہیٚتھ یِمے بَس یِمے فایَر تٔمِس چھُ مول بایِزت تٔمۍ سُنٛد مول گوٚو اوترا یَلہٕ سدہن ؤرۍین اوس سُہ دوستو اُمید چھِ ویٖڈیو آسہِ تۄہہِ پَسنٛد آمُت تہٕ یَتھ ویٖڈیوَس منٛز ووٚن اَسہِ نیوٗکلِیَس اِنسچوٗٹ آف ایٚکسلینٕس یُس زَن بَٹِنٛگ چھُ اور گٔژھِو اَکہِ لَٹہِ کَنٹیکٹ نمبر آسن بۄن کَن دِتھ یِمَن نِش کٔرِو وِزِٹ تہٕ ایڈمِشَن کٔرِو اَتہِ باقٕے یَتھ ویٖڈیوَس کَلکَن لیٖکھزیو اگر تُہۍ مطلب آز اَتہِ جویِن چھُو کَران آفٹَر سِکِس مَنتھٕس ییٖزیو یَتھ ویٖڈیوَس پٮ۪ٹھ بیٚیہِ یَتھ پٮ۪ٹھ لیٖکھزیو کوٚمٮ۪نٛٹ تُہۍ کوٗتاہ اَصٕل باسیووُ سون یہِ مٮ۪سیج دِنُک چھُ اَکُے مقصد تۄہہِ گژھِوٕ فٲیدٕ یُن اگر تُہۍ سانہِ طرفہٕ اَتہِ وِزِٹ کٔرِو ییٚمہِ ساتہٕ تُہۍ یور وِزِٹ کٔرِو تُہۍ چھُو یُتُے وَنُن أسۍ چھِ کشمیٖری راوُنڈٲرٕس طرفہٕ یور آمٕتۍ ییٚمہِ ساتہٕ تُہۍ ایڈمِشَن کٔرِو تُہۍ میلہِ اَکھ سُپیشَل ڈِسکاوُنٛٹ تہٕ ڈِسکاوُنٛٹٕچ چھَنہٕ کَتھ کینٛہہ اَتہِ میلہِ تُہۍ زَبردَس پَڑٲے سُہ وٕچھِو تُہۍ پانہٕ اِن فیوٗچَر تہٕ باقٕے یَتھ ویٖڈیوَس پٮ۪ٹھ ییٖزیو بیٚیہِ واپَس یَتھ لیٖکھزیو کوٚمٮ۪نٛٹ بۄکسَس منٛز ییٚمہِ ساتہٕ تُہۍ ییٚتہِ پٔرِو ییٚمہِ ساتہٕ تُہۍ ییٚتہِ ٹیوٗشَن نِیِو باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت اللہ حافِظ